السلام عليكم ورحمة الله. مےٚ چھِ کینٛہہ گُزٲرشات زٔمیٖندارَن ہِنٛدِس خدمتَس منٛز. تَتھ منٛز چھِ یہِ چیٖز کہِ وٕنکیٚس یُس زَن ڈرٛاٹ گوٚو اَسہِ, روٗد اوس مارچَس اپریلَس منٛز پیٚوان واریاہ زیادٕ, سُہ پیوٚو نہٕ کِہیٖنۍ نہٕ. سِکیب خٲطرٕ روٗد اَسہِ یہِ فٲیدٕ منٛد کہِ سِکیب ٲس بار بار یِوان, تَپٲرۍ بَچے, مگر یَپٲرۍ گوٚو اَسہِ تھوڑا ڈرٛاٹٕچ کَنڈِشَن گٔے مطلب باغَن منٛز, خاص کر یُس یہِ بٕلوٗم چھُ وٕنکیٚس بٕلوٗم کِس وقتَس منٛز, مطلب یہِ آب روٗد نہٕ آسُن, یہِ چھِ اَکھ پریشٲنی بٲیِس. ییٚمہِ ساتہٕ اوٚپٹِمَم مویسچَر تھوڑا بہت اٮ۪ویلیبٕل آسہِ زٔمیٖنَس منٛز, تھوڑا چھِ نیوٗٹرٛنٛٹ اَپٹیک گژھان. وٕنکیٚس چوٗنٛکہِ اگرے کانٛہہ زٔمیٖندار آب تہِ بَرِ زٔمیٖنَس, مگر دیُن سُہ اوٚپٹِمَم مویسچَر موٹرٕ سۭتۍ چھُس تھوڑا دیُن. اور چوٗنٛکہِ أسۍ پیٹرل فالَس پٮ۪ٹھ اَسہِ فنجہِ سایڈ سِپرے چھِ دِنۍ, سۄ چھِ پنٛنِس حِساب پانَے دِنۍ, سُہ چھِ یوٗنیورسٹی شڈوٗل اَکھ دیُتمُت, سُہ چھُ برابر کَرٕنۍ. اَمہِ مٔزیٖد چھِ یُس زَن نیوٗٹرٛنٛٹ سِپرے پیٹرل فالَس پٮ۪ٹھ چھِ دِنۍ, کانٛہہ اگر نہٕ دِوان اوس, میٛانہِ حِساب چھُ تٔمِس ضروٗری دیُن. وۄنۍ چھُ مسلہٕ, اگرے مےٚ آسہِ دیُن بہٕ کیٛاہ دِمہٕ, بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کٲنٛسہِ کٔرِتھ یہِ کینٛہہ کہِ تُہۍ کُس سِپرے دِیِو, کیٛازِکہِ سُہ چھُ مسلہٕ الگ. کیٛازِ کانٛہہ وۄنۍ نہ حظ یہِ چھُ کُنہِ کَمپٔنی ہُنٛد تھوڑا بہت یہِ سُپانسَر یا کُنہِ کَمپٔنی سۭتۍ چھِ أمِس کیمشَن وغیرہ کینٛہہ, سُہ چھُنہٕ مسلہٕ کینٛہہ, مگر بہٕ کیٛاہ چھُس کَران تہِ ہٮ۪کہٕ بہٕ ؤنِتھ تاکہِ باقٕیَن تہِ واتہِ فٲیدٕ. اَکثر بیشتَر چھِ یی کَران زٔمیٖندار, تِم چھِ کَران کٲم, اگر تِہنٛدِ باغَس منٛز کانٛہہ سِپرے کَرِ کانٛہہ, چاہے نیوٗٹرِشَن آسہِ, چاہے پی جی آر آسہِ, چاہے اِوٕن مطلب فنجہِ سایڈ تہِ آسہِ, سُہ چھِ تِم کَوَر تِم ڈَبہٕ وَبہٕ تھاوان غٲب کٔرِتھ, تاکہِ ہمساے زٔمیٖندار وٕچھ نہٕ مےٚ کینٛہہ, تاکہِ بٕے گژھٕ اَتھ چیٖزَس منٛز کامیاب. یہِ چھِ مےٚ پاے تہٕ بیٚیہِ راز گوٚژھ نہٕ بیٚیِس پٮ۪ٹھ گژھُن اَیان کینٛہہ. مگر اللہ تبارک تعالیٰ چھُ سارنٕے رِزق سوزَن وول, سُہ چھُ بہتر مطلب پَتہٕ شرح صدر سارنٕے کَران. میون عرض چھُ یِتھ کٲٹھۍ وٕچھو, ییٚتہِ چھِ اَکھ یہِ سِپرے اَکھ, یہِ چھِ ڈیلٹا سِپرے, ییٚتہِ چھِ یارامِلٕچ, یَتھ منٛز چھِ نایٹروجَن پٮ۪وان 20% تہٕ اَمہِ وَرٲے چھِ نایٹروجَن 4%, اموٗنِکَل نایٹروجَن 4.5%, یوٗریا نایٹروجَن 10.5%. یِتھَے کٲٹھۍ چھِ واٹَر سالِبٕل فاسفورَس 20%, واٹَر سالِبٕل پوٹاش ایز K2O 20%. یِتھ کٲٹھۍ چھِ اَتھ بیٚیہِ تہِ تھوڑا سوڈیَم NaCl. غرض چھُ مےٚ وَننُک, یہِ چھِ اَصلی NPK سِپرے شاٹَس منٛز. تہٕ یہِ اگرے کانٛہہ کَرِ پیٹَل فال باد تہٕ اَصٕل چھُس, ٹھیٖک چھُس. اَدَروایز اگرے کٲنٛسہِ مطلب وٕنکٮ۪نَس تھوڑا بہت یہِ چھُ مطلب یہِ وٕنہِ چھُ بٕلوٗمٕے, بٕلوٗمَس منٛز پَزِ نہٕ سِپرے کَرٕنۍ کٕہٕنۍ, پَزِ اٮ۪وایِڈ کَرٕنۍ, کیٛازِ بٕلوٗم اَمہِ سۭتۍ چھُ وَسان سُہ پیٚیہِ یِم زَن یِم اَتھ چھِ آسان یِم پولَن ٲسۍ, تِم چھِ واش آوُٹ گژھان. اگرے مطلب وۄنۍ یہِ کانٛہہ یہِ دی پَتہٕ, کیٛازِ أمِس چھِ واریاہ ڈِمانٛڈ وٕنکٮ۪ن, أمِس چھِ ضوٚرَتھ وٕنکٮ۪ن, بہٕ ہٮ۪کہٕ یہِ کٔرِتھ مطلب ایٹ پیٹرل فال ہٮ۪کہٕ بہٕ اَصٕل پٲٹھۍ کٔرِتھ, اَتھ چھُنہٕ کانٛہہ اِشوٗ کینٛہہ, یہِ چھُ آلموسٹ اَسہِ رۄپیہِ اَکھ ہَتھ 2 تام آسہِ یِوان یہِ پاکٮ۪ٹ, تہٕ اَتھ چھِ 2 لیٖٹر آب نیران. یِتھَے کٲٹھۍ چھِ بیٛاکھ تہِ یہِ مایکرومیکٕس, یہِ چھُ ٹرٛیڈ کارپ کَمپٔنی یَن تِہُنٛد چھُ یہِ, اَتھ منٛز چھِ پٮ۪وان خٲلی اَتھ, یہِ چھِ NPK گرٛیڈٕے, مگر چھُ پٮ۪وان اَتھ منٛز یہِ 6:27:0 گوٚو نایٹروجَن 6%, 7% چھُ پٮ۪وان اَتھ منٛز فاسفورَس, اور یُس زَن پوٹیشیَم چھُ سُہ چھُ پٮ۪وان اَتھ منٛز نِل, سُہ چھُ 0 پٮ۪وان. یہِ اوس حالانٛکہِ گرٛیٖن ٹِپَس پٮ۪ٹھ تہِ اَسہِ ٹھیٖک سِپرے رِکَمنڈیشَن, مطلب یِم زَن بَجہِ کَمپٔنی چھِ تِم چھِ کَران اَتھ پٮ۪ٹھ تہِ رِکَمنٛڈ کہِ یہِ نایٹروجَن فاسفورَس دِیِو, کیٛازِ نایٹروجَن فاسفورَس چھُ واریاہ زیادٕ ڈِمانٛڈ آسان مطلب یَتھ بٕلوٗمَس منٛز تہِ, کیٛازِ ییٚمِس کٲنٛسہِ اگرے خام آسان تھوڑا بہت فرٛوٗٹ بَٹ, تِہِنٛدِ خٲطرٕ چھُ ٹھیٖک اَصٕل فاسفورَس یَتھ منٛز, چوٗنٛکہِ نایٹروجَن چھُ اَمہِ خٲطرٕ ایز اےٚ کیریَر کَران استعمال گژھان. گوٚو یہِ ہٮ۪کو أسۍ یہِ تہِ ہٮ۪کو وٕنکٮ۪س أسۍ کٔرِتھ, مطلب اگرے کٲنٛسہِ مطلب پَتھ کُن تھوڑا بہت کینٛہہ فرٛوٗٹ سٮ۪ٹِنٛگ آسہِ گٔمٕژ, پَتہٕ اگرے تٔمِس تھوڑا بہت کینٛہہ کَمزوٗری آسہِ فاسفورَس چھُ وغیرہ, سُہ چھُ پَتہٕ فرٛوٗٹ فال گژھان. اگرے سُہ یہِ تہِ دِی وٕنکٮ۪نَس یَتھ مطلب پیٹرول فالَس پٮ۪ٹھ, تٕہٕنٛدِ خٲطرٕ چھُ ٹھیٖک. یِتھَے کٲٹھۍ چھِ اِنووا گرٛیٖن, اِنو گرٛیٖن چھِ کَمپٔنی, اَتھ منٛز چھِ NMG نایٹروجَن تہٕ میگنِشَم, یہِ چھُ ڈی سینجوز کَمپٔنی, یہِ چھُ واریاہ, یہِ چھِ فرٛانسٕچ کَمپٔنی. یِمو چھِ یہِ تہِ ہٮ۪کو کٔرِتھ نایٹروجَن تہٕ میگنِشَم, چوٗنٛکہِ نایٹروجَن چھُ واریاہ ضروٗری وٕنکٮ۪س, تۄہہِ چھو پَیی ڈرٛاٹ گوٚو. تہٕ دوٚیِم چیٖز یُس زَن وٕنکٮ۪س مطلب گژھان چھُ, پَن چھُ بَڑان, اَمہِ خٲطرٕ چھُ نایٹروجَن واریاہ اِمپاٹَنٛٹ, کیٛازِکہِ کَم سے کَم 42 پَنہٕ ؤتھٕر چھِ آسان مطلب ضروٗرت أکِس ژوٗنٛٹھِس غذا سَپلاے کَرنہٕ خٲطرٕ, اِسلیے ییٚمہِ ساتہٕ ویجِٹیٹِو گرٛوتھ کُلِس آسہِ تیٚلہِ ہیٚکہِ سُہ غذا بَنٲیِتھ مطلب کرٛاپ خٲطرٕ. یِتھَے کٲٹھۍ چھِ میگنِشَم تہِ واریاہ ضروٗری, یِم چھِ واریاہ کینٛہہ, میگنِشَم چھُ, فاسفورَس چھُ, یِتھَے کٲٹھۍ چھُ اَمہِ وَرٲے بوران, زِنٛک, یِم چھِ اِمپاٹَنٛٹ یَتھ اَتھ بٕلوٗمَس منٛز آسان واریاہ ضوٚرَتھ. اِسلیے اگرے کُنہِ کٔمی آسہِ تھوڑا میگنِشیَمٕچ تہِ کُنہِ, تہٕ سُہ ہیٚکہِ یہِ چیٖز تہِ رِکوایرمٮ۪نٛٹ, گوٚو ایز اےٚ مایکرو نیوٗٹرٛنٛٹ کَرِ یِژھ تہِ کٲم. چھِ بیٛاکھ آیٹَم ییٚتٮ۪تھ, چوٗنٛکہِ یِم چھِ پَرُس ہُریومُت یہِ تھوڑا بہت حظ, یِم مےٚ پَرُس اِستعمال چھِ کٔرِتھ, یِمَے کَرٕ بہٕ اِنشاء اللہ یوٗز تہِ رِپیٖٹ. تہٕ
تتھ پہ تھوڑا تحقیق مے کرن پنہ آئے بہ ہیک یم استعمال کرس یت کر چھ بیاک آئٹم یت حظ یہ این پی کے یتھ مجھے نائٹروجن 0.5% پی ٹو یہ مطلب فاسفورس میں تو فاسفورس 0.4% پوٹیشیم 8.3% بوران 0.7% یہ کاپر آئرن مینگنیز مولبڈنم زنک یہ مطلب ٹریسز من ات گو یہ اصل یہ فارن کمپنی اخ یہ کمپنی آ یہ امپورٹڈ اینڈ مارکیٹڈ بائی سال کارپوریشن لمیٹڈ ٹھیک یہ اصل مطلب پروڈکٹ یہ ملٹی نیوٹرنٹ مائکرو مکس ونان یت ات من گھن ساری چیز پور مگر تھوڑا کمی کمی یت من مطلب توتہ نائٹروجن 0.4% فاسفورس 0.4% پوٹیشیم 8% گو یہ ونت تک قسم این پی کے باقی تھوڑا ٹریسن من یہ لائک واریاہ اصل ونکس یہ خاص کر اگر کسی مثال کے طرح تھوڑا مطلب زیادہ مطلب باسان فروٹ سیٹ گو اور مطلب تمس تھوڑا بہت فروٹ بڑس ویک یا ویجٹیٹو گروتھ باسان ویک سہ ہے اصل پہ استعمال کرت یہ پھر بیاکھ یہ اگر کسی پتہ کن مشرب آس گومت یہ کرن بوران زنک آس مشرب گومت کرن تو فروٹ سیٹ آس باسان گو سہ ہے یہ کری یہ اچھا یہ کمپلی سال یہ اصل کمپنی کمپلی سال یہ ہے سہ کر اصل پہ تو یہ مجھے بوران زنک میگنیشیم پہ یہ اصل خاص کر اس خطر اصل مطلب پنگ بڑس پہ اس اصل اگر وی ون تنس مطلب کمی امچ باسان تو سہ ہے یہ کرت دویم چیز مین چیزن حساب یہ یہ امینو ایسڈ بیسڈ نیوٹریشن ات مجھے ساروی کھت زیادہ مطلب یہ پیوان کنسنٹریشن آف امینو ایسڈ سہ 0.5% پیوان تو باقی چھ ات مز سی ویڈ ایکسٹریکٹ وغیرہ تو یہ مان تو یہ ایکچولی لگان سٹریسس اگر تم باغ یمن بالکل مطلب وومت آس تمو زمین وہ زمین وویت آس تمہن پرابلم گومت تمہن گو ڈراٹ یپر آبچ گنجائش کہین مطلب قریب خاص کر تم وڈر زمین تہند خطر مناسب تم ہیکن ونکس دت اگر تم مطلب فروٹ سیٹ تک تحفظ کر سہ آس بچا چلو یہ چیزوں پان استعمال کر بہ ہس رکمنڈ کر تھی کرو استعمال بہ ہس پان کر استعمال بہت کرانا مے واتن تہ تم چلو شکریہ السلام علیکم